کینٛہہ، بہٕ اوسُس أزۍ تعزیتس أکِس جایہِ۔ وُنہِ حظ کمٕے، مےٚ باسان 2 گٲنٛٹہٕ آسن، 2.5 گٲنٛٹہٕ آسن گٔمٕتۍ، تتہِ پٮ۪ٹھ پتہٕ ووتُس بہٕ یور۔ تٔمِس اوسُس بہٕ امہِ برونٛٹھ تہِ گوٚمُت خبرِ اکہِ دۄیہِ لٹہِ۔ مگر عبادت کۭژاہ چھِ تٔمۍ کٔرمٕژ، سورُے علاقہٕ چھُ ونان أمۍ کۭژاہ عبادت کٔر۔ بیٚیہِ اوس تبلیغ تہِ کران، سٮ۪ٹھاہ صالح انسان، وظیفہٕ، تلاوت، اللہ۔ وۄنۍ اوس تھوڑا معذوٗر ہیوٗ گوٚمُت۔ عقل چھِ حٲران گژھان، کُس کر مرِ، یہِ چھُ اللہ تعالیٰ ہس پتہ۔ مگر کینٛہہ کال برونٛٹھ چھُ پروردگار پتہٕ پننٮ۪ن بندن ونان تہِ، الہام کران، آز چھُے نیرُن۔ کیٛاہ؟ عقلٕے چھِ حٲران گژھان۔ سُہ گُزریو یَوٕ کالہٕ حظ، بٹوارِ دۄہ کالہٕ۔ نیٚچوِس دوٚپُن، آز نا گٔژھۍ زِ نہٕ ڈیوٹی کینٛہہ۔ دوٚپنَس، کیٛازِ؟ دوٚپنَس، آز چھُ نیرُن۔ کیٛاہ چھُ؟ اورٕ دورٕ اِنسان ہُتھ کٲٹھۍ چھُ بِستَرَس منٛزٕے، مگر سیوٚد مغز تہِ برابر۔ آز چھُ نیرُن، مگر بہٕ نا مَرٕ ہا گَرِ کینٛہہ۔ کیٛاہ؟ بہٕ مَرٕ ہا نہٕ گَرِ کینٛہہ۔ کیٛازِ؟ یِم گژھن نا رِشتہٕ دار وِشتہٕ دار، یِم لاگن تَمہِ ساتہٕ شور لاگن اَتہِ۔ بہٕ چھُس یَژھان بہٕ گوٚژھُس مَرُن تنہٲیی منٛز۔ دوٚپُس، اَہَن، تیٚلہِ کیٛاہ کَرٕ؟ دوٚپُس، ژٕ نہِ مےٚ ہسپتال۔ کیٛاہ نہِ مےٚ؟ بہٕ وَنہٕ نہٕ کوٚت ہسپتال نیوٗکھ۔ دوٚپنَس، آ، ٹھیٖک چھُ، نیوٗن ہسپتال۔ وۄنۍ اَنے تَتہِ تِم اِنجَکشَن وِنجَکشَن، دوٚپُن، ہتا گوٚبرا، مہ کٔرِو یہِ۔ بہٕ نا آسہٕ نہٕ علاج کرنہٕ خٲطرٕ کینٛہہ۔ دوٚپُس، تیٚلہِ؟ دوٚپُس، مےٚ چھُ مَرُن، مےٚ چھُ بس مَرنہِ، تہٕ یِم اِنجَکشَن مہ کٔرِو مےٚ کینٛہہ، صرف مَرنہٕ خٲطرٕ یوت، باقٕے تَتہِ گژھِ ہے مےٚ گَرِ خلل، ییٚتہِ چھِ تنہٲیی۔ دوٚپُس، چلو ٹھیٖک چھُ، بیوٗٹھ نا أتھی۔ چھِ وۄنۍ گٲنٛٹہٕ 2 گٲنٛٹہٕ گٔے، 8:30 بجے برابر۔ کٔژ بجے؟ 8:30۔ دِتُن امانت۔ کیٛاہ دِتُن؟ اصل پٲٹھۍ۔ اوٚنُکھ پتہٕ گرٕ، راتھ کوٚرُکھ دفن، راتھ کوٚرُکھ۔ وۄنۍ ما گوٚو ضایع کینٛہہ؟ کوٚرُس پروردگارن الہام، آز حظ چھُے نیرُن۔ کیٛاہ چھُے؟ اورٕ دورٕ انسان دپان قومس منٛز اوس، آز چھُ نیرُن۔ يا أيتها النفس المطمئنة ارجعي إلى ربك راضية مرضية فادخلي في عبادي وادخلي جنتي۔ اے اطمینان وال نفس، ارجع إلى ربك، گژھ واپس رۄبس نِش۔ راضية مرضية، ژٕ ٲسٕکھ تٔمِس رٲضۍ، سُہ چھُے ژےٚ رٲضۍ۔ ژٕ ٲسٕکھ تٔمِس رٲضۍ۔ فادخلي في عبادي، رۄب چھُے فرمان، گژھس میانٮ۪ن خاص بندن منٛز، وادخلي جنتي، گژھس جنتس۔ سوال سُہ آسہِ ہے وُنہِ ژامُت جنتس، فی الحال تھوٚوُکھ ویٹنگ روٗمس منٛز۔ کتھ منٛز؟ آ، تتھ ونان علیین، یہِ چھُ قرآن پاکس منٛز۔ کتھ منٛز؟ فرموو علیین چھُ جنتُکُے حصہٕ اکھ۔ اگر وۄنۍ یِہوٚے تبٲہی تہٕ بربٲدی آسہِ کٲنٛسہِ اِنسانن کٔرمٕژ، خۄدا بچٲیِن، دُنیا منٛز چھُس نیرُن، تٔمۍ اوٚن سجیٖنس منٛز، جہنمُک ویٹنگ روٗم۔ کیٛاہ؟ اتی دی ڈیکس ژنڈا، يقول يا ليتني قدمت لحياتي۔ افسوس، یۄس یہِ زندگی وۄنۍ شروع گٔے مرنہٕ پتٕچ، مےٚ آسہِ ہے کینٛہہ تیٲری اکھ کٔرمٕژ۔ دُنیہٕچ زندگی باسٮ۪س خواب۔ کیٛاہ باسٮ۪س؟ سُہ ڈاکٹر اقبال سُنٛد شعر، اَڑٮ۪ن کِتابَن منٛز اَکہِ طرفہٕ لیکھِتھ، اَکہِ طرفہٕ، غافل سمجھتا ہے موت کو اختتامِ زندگی۔ کیٛاہ؟ یا یِتھ کٲٹھۍ، سمجھتے ہیں غافل موت کو اختتامِ زندگی، ہے یہ شامِ زندگی، صبحِ دوامِ زندگی۔ فرموس، چانہِ زندگی ہُنٛد چھُ شام، دُنیہٕچ زندگی کیٛاہ چھِ؟ مگر أتھۍ سۭتۍ گوٚوُے دوامِ زندگی ہُنٛد صبح شروع۔ تَتھ یی نہٕ شام زٕہٕنۍ، یعنی مرنہٕ پتہٕ چھُے نہٕ ژےٚ وۄنۍ مرُن زانٛہہ، ہمیشہِ چھُکھ ابداً ابدا زندٕ۔ تہٕ فرموو کہِ نیک بخت کُس حظ؟ فرموو، ییٚمِس وٲنٛس زیٖٹھ چھِ، اعمال چھِس رٕتۍ۔ کیٛاہ چھِس؟ عرض کوٚرُکھ، بدبخت کُس حظ گوٚو؟ خدایا نجات۔ بدبخت، شقی، بدنصیب۔ فرموو، ییٚمِس وٲنٛس زیٖٹھ آسہِ، کیٛاہ؟ اعمال ٲسِس خراب۔ کیٛاہ ٲسِس؟ مےٚ نِش آو جوان اکھ، دوٚپُن، ہے مُفتی صٲب، بٕڈِ ببس کر دُعا۔ کٔمِس؟ بٕڈِ ببس۔ مےٚ دوٚپ، بٕڈِ ببس کیٛاہ دُعا کر؟ دوٚپُن، ہتا حظ، خۄداے گوٚژھُس ہدایت دیُن۔ اکھ نٮ۪ماز چھُنہٕ پران۔ کٔژ؟ مےٚ دوٚپ، بٕڈِ بب چھُنہٕ نٮ۪مازٕے پران۔ دوٚپُن، دا، سُہ دپان، امہِ منٛز تۄہہِ کیٛاہ درٛاوٕ امہِ منٛز؟ کمہِ منٛز؟ امہِ منٛز کیٛاہ درٛاوٕ تۄہہِ آز تام؟ مےٚ دوٚپُس، تیٚلہِ کیٛاہ کران؟ دوٚپُن، یوٗت بوٚڑ موبایل چھُس، یوٗت۔ اتھ سۭتۍ حظ ہووُن یوٗت۔ مےٚ دوٚپُس، سُہ کیٛاہ کران؟ دوٚپُن، سُہ کارٹوٗن وٕچھان، بیٚیہِ وٕچھان ڈرامہ۔ ہاے افسوس کی بات۔ قدم سوئے مرقد، نظر سوئے دنیا، کدھر دیکھتا ہے، کہاں جا رہا ہے؟ اور مرنہٕ پتہٕ ییٚلہِ لگہِ تبٲہی تہٕ بربٲدی، تتہِ کُس بچایس؟ کٕہٕنۍ نہٕ۔ اس لیے فرمووُکھ کہِ میٲنِس اُمتس گژھِ ایمان کمزور، نہ آسنس برابر۔ کانٛہہ خوف روزِ نہٕ، کانٛہہ ڈر روزِ نہٕ، کانٛہہ تیٲری روزِ نہٕ۔ صرف آسہِ تیٲری کمِچ؟ دُنیہٕچ، روٹی، کپڑا اور مکان، أتھۍ منٛز آسن دَوان أکِس بیٚیِس برونٛٹھ۔ ألهاكم التكاثر حتى زرتم المقابر۔ اے دُنیہٕکیو اِنسانو، أمۍ لالچن ترٛٲوِو تُہۍ غفلتس منٛز، ییٖتِس کالس تُہۍ قبرن منٛز وٲتِو۔ اگر قرآن پاک پرو نا، نہ حض کیٛاہ کیٛاہ چھُ تھوٚمُت یژھنٲیِتھ رب العالمین۔ يا أيها الذين آمنوا آمنوا بالله ورسوله والكتاب الذي نزل على رسوله۔ سورہ نساء، سورہ۔ مفسرین فرماوان، حٲران چھِ گژھان عقل، یہِ کیٛاہ فرموو اللہ تعالیٰ ہن؟ اے ایمان والیو، ایمان أنِو۔ ہے ایمان والیو، اے ایمان والیو، ایمان أنِو۔ کس حض پٮ۪ٹھ؟ باللہ، ربس پٮ۪ٹھ، ورسولہ، تہنٛدِس رسول کریمس پٮ۪ٹھ صلی اللہ علیہ وسلم، والکتاب الذی نزل علی رسولہ، بیٚیہِ أنِو ایمان قرآن مجیدس پٮ۪ٹھ۔ سوال یہِ، ایمان وٲلۍ چھِ، ایمان وٲلۍ کیٛاہ ایمان اَنن؟ یہِ گوٚژھ آسُن بے ایمانہ ایمان اَنن، کیٛاہ؟ گوٚژھ نا آسُن۔ بے ایمانس دَپو ایمان اَن، تہٕ ٹھیٖک حض چھُ، ایمان وول کیٛاہ ایمان اَنہِ؟ کٲشِر مثال وَنو، داڑِ وٲلِس دَپو دٲر تھاو۔ کٔمِس؟ داڑِ وٲلِس چھِ یوٗت ریش چھُ، شرعی ریش، دَپو دٲر تھاو۔ سُہ کیٛاہ وَنہِ؟ ہتا دَپہِ نا مےٚ چھِ۔ تۄہہِ چھا دھیان مےٚ کُن کِنہٕ نہٕ؟ اگر داڑِ وٲلِس دَپو دٲر تھاو، سُہ کیٛاہ جواب دِیہِ؟ چھا؟ یہِ کیٛازِ فرمان اللہ تعالیٰ ایمان والے ایمان اَن؟ أسۍ وَنوس نہٕ، دَپوس، اَسہِ چھُ ایمان۔ مگر یہِ ما فرمو کٲنٛسہِ مولوی صٲبن، یہِ فرمو رب العالمینن۔ کٔمۍ؟ اتھ آسہِ نا کینٛہہ نتہٕ کینٛہہ معنی، اتھ آسہِ نا کینٛہہ نتہٕ کینٛہہ وجہ۔ ایمان والیا ایمان ان، کیٛاہ؟ بوٗزتو کیٛاہ معنی چھُس۔ واریاہ تفسیٖر، اکھ تفسیٖر چھُ یہِ تہِ۔ فرموس، ایمانس چھِ زٕ قٕسم۔ کٔژ؟ وراثتی ایمان، کیٛاہ؟ حقیقی ایمان۔ وراثتی ایمان گوٚو، ایمان مُسلمان گرس منٛز آو، بانگ پوٚرہس، زَرٕ کاسہس، تہنیٖک کٔرہس اور عقیٖقہ کوٚرہس، لٔڑکہٕ اوس تہٕ ختنہٕ تہِ کوٚرہس، مُسلمان ناو تھوٚوہس۔ کیٛاہ؟ گوٚو بوٚڑ پہن، نٮ۪ماز وٮ۪ماز تہِ ہیٚچھنووُکھ، اگر گرس منٛز نٮ۪مازِ گُزار آسن، اگر تِم ہُمِس کھۄتہٕ پتھٕے ٲسۍ تہٕ تیٚلہِ کُس کرِ بِچٲرِس تربیت؟ گوٚو بوٚڑ پہنتھ، پتہٕ اوس جمعہ پران کُنہِ دۄہ، عیٖد نٮ۪مازا پران، گوٚو بوٚڑ بوٚڑ، أتھۍ سۭتۍ کوٚرُن میٹرک تہِ، أتھۍ سۭتۍ ٹی ڈی سی تہِ، أتھۍ سۭتۍ کوٚرُن گریجویشن تہِ۔ کیٛاہ کٔرٕن؟ مگر اعمالن ہُنٛد پابند بنیو نہٕ زانٛہہ۔ کیٛاہ بنیو نہٕ؟ جمعہ دۄہ روزان روزدر، شٮ۪ن دۄہن روزان دُلۍ کھاو، شٮ۪ن دۄہن روزان، کانٛہہ فِکرا نہٕ ٲخرتٕچ، کانٛہہ چیٖزا نہٕ کِہیٖنۍ۔ أزکِس زمانہٕ موبایلس سۭتی یوت، تبٲہی تہٕ بربٲدی سۭتی یوت۔ پتہٕ اگر لوٚگ ہُمن سۭتۍ، چرسین سۭتۍ، زارٮ۪ن سۭتۍ، خۄدا دِیِن نجات، تبٲہی تہٕ بربٲدی۔ أمِس ووٚنُکھ، یُس ژےٚ ایمان چھُے نا اوٚنمُت، یہِ چھُ وراثتی ایمان۔ کیٛاہ چھُ؟ اَتھ پٮ۪ٹھ نہ میلی کامیٲبی کینٛہہ، تِم چھَنہٕ کَتھَے۔ اَسہِ اوس مُفتی صٲب فرماوان، یُس ایمان ژےٚ مٔشیٖد تام واتنایی نہٕ کینٛہہ، تیوٗت کمزور، سُہ کَتہِ تاری پُلہِ صراطس؟ کِتھ کٲٹھۍ تارٮ۪س پُلہِ صراطس؟ تَتھ گژھِ نا تٔمِس طاقت آسُن۔ یُس ایمان ژےٚ ابدِ نِش بچایی نہٕ کینٛہہ، قبرِ ہٕنٛدِ عذاب نِش کُس بچایس؟ تور کُس گژھٮ۪س سۭتۍ؟ یہِ چھےٚ پَنُن ایمان والیا، پننہِ ایمانٕچ فِکر کر۔ کتھ کر خۄدایس سۭتۍ۔ کیٛاہ کتھ کرِ؟ دَپُس، یا بٲری تعالیٰ، مُسلمان گرس منٛز زاس، گرِ چھُم قرآنِ پاک تہِ، مٔشیٖد چھم آنگنس منٛز، دۄہس چھُس بوزان زٕ بانگ نہٕ کینٛہہ، 20 بانگ، 30 بانگ بوزان دۄہس۔ بوزِ نا؟ فجرس پٮ۪ٹھ چھُنہ انسان 10 10 20 بانگ بوزان؟ ییٚتِچ بانگ، ہُتِچ بانگ، ییٚتِچ بانگ، ییٖژٕ بانگہٕ چھُس بوزان۔ پروردگارا، مےٚ کیٛازِ چھُنہٕ یقیٖن؟ کیٛاہ؟ آخرتُک، جنتُک، جہنمُک، پُلہِ صراطُک، چانہِ پاک ذاتُک یقیٖن کیٛازِ چھُم نہٕ؟ أمِس چھُنہ منٛگُن رۄبس یقیٖن؟ أمِس چھُنہ زارٕ پارٕ کرُن؟ أمِس چھُنہ وٕچھُن مے گوٚو تہٕ گوٚوم کیٛاہ؟ مے خۄدایَن دِژیو ایٖمان، اَتھ کیٛاہ گوٚو؟ مےٚ کیٛازِ چھَنہٕ فِکر اَمِچ؟ ہاں، باغس گژھِ نۄقصان تہٕ لُکھ چھِ وَدان۔ سٲنۍ کِنۍ ووٚد واریاہو۔ ڈونٛٹھ پیوٚو سونتہٕ، اَصٕل پٲٹھۍ ووٚد تِمو، اَصٕل پٲٹھۍ۔ ییٚلہِ تِم باغس منٛز گٔے، تَتہِ چھُکھ وۄتھرُن۔ ژوٗنٛٹھٮ۪ن حض، کرٛٮ۪کہٕ ژَجَکھ نیٖرِتھ۔ کیٛاہ ژَجَکھ؟ اَتھ ژَجَکھ نا کرٛٮ۪کہٕ، أڑۍ گٔے ٹٮ۪نشَنی۔ کیٛاہ گٔے؟ تٔتھۍ سۭتۍ گٔے۔ گوٚو دُنیاہُک نۄقصان چھُ نۄقصان، ایٖمانُک نۄقصان چھُنہٕ نۄقصان باسان کِہیٖنۍ۔ تٔمِس بُزرگَس نِش گٔیو کٲشُر اَکھ، دوٚپنَس، "ہتا دُعایہِ خٲرا کٔرۍزِ۔" تٔمۍ دوٚپُس، "پروردگار کٔرِنَے ایٖمانہِ کٲمِل عطا۔" کیٛاہ؟ ایٖمانٕے یوت نہٕ کینٛہہ، کیٛاہ ایٖمانہِ؟ تٔمۍ دوٚپُس، "ہتا تَمیُک چھُ سہلٕے، صحت گژھِ آسُن۔ تَمیُک چھُ سہلٕے۔" نہ حض، صحت منٛد گوٚژھ، لَو چھُ لونٕنۍ، گاسہٕ چھُ لونُن، دانہِ چھُ لونُن، دانہِ چھُ چھۄمبُن، کٹٲے چھِ کَرٕنۍ، گُڈٲے چھِ کَرٕنۍ اور ژِنہِ چھِ کَرنہِ۔ یِم سارے کامہِ چھِنہ حض صحت منٛد گوٚژھ، ییٖژٕ کامے چھِ۔ ایٖمان تَمیُک حض چھُ سہلٕے، آسہِ تہٕ ٹھیٖکٕے، آسہِ تہِ نہٕ تہٕ پروایا چھُنہٕ کینٛہہ۔ یِہوٚے کیٛاہ گوٚو کہِ أمِس چھَنہٕ بِچارَس پَتہ ایٖمان گوٚو کیٛاہ۔ بہٕ گٔیوس جمعہ پرناونہِ أکِس جایہِ۔ جمعہ پٔرِتھ اوس أکِس گرس گژھُن، تتہِ اوس بتہٕ پھوٚل کھیوٚن۔ سُہ اوس علاوٕ وول، سُہ گوٚو اگادِ۔ دوٚپُن، أسۍ سۄمبراوکھ نہ محلہٕ چہِ مستوٗرات، یِمن کٔرِو 10-15 مِنٹن کتھ۔ الحمدللہ۔ مےٚ دوٚپُس، وٕنکیٚس چھُنہٕ موقعہٕ کِہیٖنۍ، مےٚ چھُ یہِ دوٗر گژھُن، واریاہ دوٗر، تَتہِ چھُ خواتیٖنن ہُنٛد اجتماع، آز نہٕ کینٛہہ۔ أمۍ کوٚر زیادَے اصرار تہٕ مےٚ کوٚرُس یورٕ تھوڑا، دوٚپمَس، اَہَن، ژٕ کیٛازِ چھُکھ یوٗت اگادِ گژھان؟ دوٚپُن، نہ، یِمو کُنہِ دۄہ، بیٚیہِ چھُ ٹریفک جام، پَتہٕ چھَنہٕ کوتاہ وقت لگہِ۔ بہرحال، دوٚپُن، مےٚ حظ ماجہِ ہٕنٛز فِکِر۔ کیٛاہ؟ کیٛاہ چھِ؟ أمِس ماجہِ ہٕنٛز کیٛاہ فِکِر چھِ؟ دوٚپُن، تٔمِس نہ حظ قبر یادٕے۔ حظ، أمۍ کَمہِ دردٕ سان ووٚن یہِ؟ دوٚپُن، تٔمِس نہ حظ قبر یادٕے۔ تٔمِس حظ قبر۔ تَمہِ دۄہ ٲسۍ ژِنہِ کران۔ یِتھ کٔنۍ یِہوٚے أزیُک موسم چھُنہ آسان ژِنہِ کران۔ باٹھَس کران ژِنہِ، پنَس کران ژِنہِ۔ دوٚپُن، سُہ حظ صُبحٲے وۄتھان صرف دَپان، ژِنہِ روز کرنَے، ژِنہِ روز۔ صرف اَکٕے فِکِر، ہو ژِنہِ، ہتا ژِنہِ روز، ہے ژِنہِ روز کرنَے، ہُمو تہِ کرِ، نۄمو تہِ کرِ، لالنیو تہِ کرِ۔ مےٚ دوٚپُس، بوز برادرا۔ دوٚپُن، کیٛاہ؟ مےٚ دوٚپُس، ژِنٮ۪ن ہٕنٛز فِکِر چھِ اَسہِ اَمہِ موٗجوٗب، اَصٕل تٔمِس چِلَے کلانٕچ فِکِر۔ کَمِچ؟ کہِ چِلَے کلان یی، تَمہِ ساتہٕ چھِ ژِنٮ۪ن ہٕنٛز ضروٗرت۔ آز اگر کوتٲہی گٔے، شیٖن پیٚیہِ، أسۍ ہٮ۪کو نہٕ ژِنہِ کٔرِتھ کِہیٖنۍ۔ کانٛگڑٮ۪ن کیٛاہ ترٛاوو پگاہ؟ پتہٕ گژھٕ ہا منٛگنہِ کٲنٛسہِ گرس، تِم دَپن، ہے، تُہۍ چھِو سانہِ کھۄتہٕ بوٚڑ باغ، تُہۍ چھِو نہٕ منٛدچھان۔ تَمہِ ساتہٕ کوٚت گژھو؟ گوٚو، قبل از وقت پیٚیہِ اَسہِ فِکِر کَمِچ؟ ژِنٮ۪ن ہٕنٛز۔ گوٚو، یہِ چھُ وَنان کہِ ژِنہِ 10 بورِ تھاوو کٔرِتھ، 20 بورِ، یوٗتاہ ضروٗرت چھُکھ، تاکہِ پگاہ گژھِ نہٕ پریشان گژھٕنۍ کینٛہہ۔ دوٚپمَس، مگر قبر، سۄ وٕچھ نہٕ نہ تَمہِ تہٕ نہ وٕچھ مےٚ۔ یُس نہٕ چیٖز وٕچھمُت تہِ آسہِ، شنیدہ کی شود مانندِ دیدہ، صرف چھُ بوٗزمُت یوت، قبر بوزو پتہٕ، وٕچھو پتہٕ کیٛاہ آسہِ تَتہِ۔ أمِس چِلَے کلانٕچ پیٚیَس فِکِر، قبرِ ہٕنٛز فِکِر چھَس نہٕ کِہیٖنۍ۔ کیٛاہ چِلَے کلانَس سۭتۍ پیوٚو واسطہٕ لۄکچارٕ پٮ۪ٹھ۔ اَمیُک معنی کہِ نفع تہٕ نۄقصان یہِ اِنسانَن پنٛنیو چشمو وٕچھمُت آسہِ۔ دوستو، سُہ چھُ سمجھان، پتہٕ چھُ تیٲری کران۔ نفع گوٚژھُم میلُن، نۄقصان نِش گوٚژھُم بچُن۔ بہرحال فرمووُکھ، یہِ چھُ وراثتی ایمان۔ کیٛاہ چھُ؟ سوال، وۄنۍ چھِ تیٚلہِ سارنٕے وراثتی ایمان۔ وراثتی سارنٕے چھُ۔ یہِ چھُنہ مضبوٗط بناوُن، سُہ کِتھ کٲٹھۍ بنہِ مضبوٗط؟ مارننگ واک کرو، بیٚیہِ کرو جِم، تۄہہِ ترٛٲو فِکرِ؟ بیٚیہِ یہِ ہسا یہِ کیٛاہ کیٛاہ کرو، یِم گیمہٕ ویمہٕ، بس ایمان گژھِ مضبوٗط۔ سُہ کتہِ گژھِ تَمہِ سۭتۍ مضبوٗط؟ تَمہِ سۭتۍ ہیٚکہِ جسم مضبوٗط گٔژھِتھ۔ واک کرو، کیٛاہ تام کرو۔ ایمان چھُ نو مُسلِمن۔ کٕمن؟ نو مُسلِم کیٛاہ گوٚو؟ یُس نہٕ مُسلمان گرس منٛز آمُت آسہِ کینٛہہ۔ عقل چھِ حٲران گژھان، کیٛاہ ایمان چھُ رۄبن کوٚرمُت تِمن عطا؟ بالکل چھِ عقل حٲران گژھان۔ کیٛاہ عقل حٲران گژھان؟ 31 وُہٕرۍ پوٚر أکۍ کلمہٕ۔ کٔژِ وُہٕرۍ؟ پتہٕ دیُتُن جماعتس منٛز گۄڈٕ 10 دۄہ، پتہٕ چِلہٕ تہٕ پتہٕ گوٚو ؤرِیَس۔ مُفتی صٲبس نِش آو، دوٚپنس، مُفتی صٲب، مےٚ چھُ افسوس۔ دوٚپنس، کتھ؟ کاش بہٕ آسہٕ ہا مُسلمان گرس منٛز زامُت۔ کتہِ؟ کتہِ آسہٕ ہا زامُت؟ 7 وُہٕرۍ پانہٕ پٮ۪ٹھ آسہِ ہم نٮ۪ماز پٔرمٕژ۔ کٔژِ وُہٕرۍ پٮ۪ٹھ؟ کیٛازِ 7 وُہٕرۍ چھُنہ حُکُم نٮ۪ماز پرنٲوِن۔ مگر افسوس، مےٚ نہ حظ ٲس پہچانٕے رۄبہٕ سٕنٛز۔ مےٚ چھُنہٕ اکھ سجدہ تہِ دیُتمُت أمِس خالقس تہٕ مٲلکس۔ تٔمۍ دیُت مےٚ سٮ۪ٹھاہ، دُنیا دیُتنم، تعلیٖم دِژنم، یہِ سورُے کینٛہہ، پرٛٮ۪تھ کانٛہہ چیٖز چھُنم سوٗزمُت۔ وۄنۍ چھُ مےٚ افسوس، بہٕ کیٛاہ کرٕ؟ مےٚ ؤنۍ تو، بہٕ کرٕ ہا یِمن ؤرین ہٕنٛز نٮ۪ماز قضا۔ کیٛاہ کرٕ ہا؟ مُفتی صٲبن فرموو، ژےٚ چھے نہٕ قضہٕے۔ قضا چھُ مُسلمانس۔ کٔمِس؟ ییٚمِس نٮ۪ماز فرض ٲس، پٔرٕن نہٕ کِہیٖنۍ، تٔمِس چھُ قضا نٮ۪مازِ تہِ، روزن تہِ، زکاتس تہِ۔ تِکیٛازِ تٔمۍ کٔر کوتٲہی، منٛزٕ اوس پران، منٛزٕ نہٕ کِہیٖنۍ۔ ژےٚ چھے نہٕ کِہیٖنۍ نٮ۪ماز پرٕنۍ۔ دوٚپنس، نہ حظ، مگر بہٕ پرٕ توتہِ۔ دوٚپنس، کیٛازِ؟ دوٚپنس، نہ حظ، 31 ؤری چھِ مےٚ ضایع گٔمٕتۍ، 31 ؤری چھِ مےٚ ضایع گٔمٕتۍ۔ تہٕ مےٚ وَن کینٛہہ ترکیٖب۔ دوٚپنس، چلو ٹھیٖک، ییٚلہِ نہٕ مانکھ تہٕ پَر نٮ۪ماز۔ دوٚپنس، 7 ؤری کَرُس ماینس، 7 ؤری کَڑ 31ن، تَتہِ روٗدۍ 24۔ کٔژ؟ مےٚ چھَنہٕ پَتہ کوتاہ کال لوٚگ تٔمۍ نٮ۪ماز پَرنَس۔ 24 ؤرِیَن ہٕنٛز نٮ۪ماز پٔرٕن۔ کٔژَن؟ کٔژَن؟ تہٕ مرحبا ٲسنَس۔ دِلَس دیُتُن تسلی، زَن تہِ چھَم نٮ۪ماز پٔرمٕژ کَر پٮ۪ٹھ؟ لۄکچارٕ پانہٕ پٮ۪ٹھ۔ کیٛاہ قدر چھِ یِمَن؟ أکِس نو مُسلِمَس ووٚنُکھ، ہے، ژٕ کیٛازِ چھُکھ یوٗت مضبوٗط دیٖنِ اِسلامَس پٮ۪ٹھ؟ مطلب، حرام نہٕ کانٛہہ چیٖز نہٕ، عٲبت غٲبت نہٕ، نٮ۪ماز نہٕ ترٛاوان، کوتٲہی نہٕ کانٛہہ چیٖز نہٕ، کٲنٛسہِ ہُنٛد حق نہٕ کھٮ۪وان، بالکل برابر مومِنانہٕ صفات۔ یوٗت چھا مضبوٗط آسان، یوٗت کُس یوٗت؟ تٔمۍ دوٚپُس، آ، تیٚلہِ کیٛاہ کَرٕ؟ دوٚپنَس، کیٛازِ؟ دوٚپنَس، یٔژ کٲلۍ لوٚبُم خۄدا تہٕ نبی۔ ہاں، یٔژ کٲلۍ لوٚبُم، وٕنہِ تہِ نَے قدٕر کَرَس، تیٚلہِ کَر کَرَس قدٕر؟ یہِ دۄہراو بہٕ بیٚیہِ۔ یٔژ کٲلۍ لوٚبُم خۄدا تہٕ نبی، یٔژ کٲلۍ لوٚبُم، وٕنہِ تہِ نَے قدٕر کَرَس، تیٚلہِ کَر کَرَس؟ وما قدروا الله حق قدره۔ اللہ تعالیٰ قرآن پاکس منٛز فرماوان، لوٗکو کٔر نہٕ میٲنۍ قدٕر تِژھ یِژھ تِمن قدٕر کرٕنۍ ٲس۔ ہاں، لُکو کٔر نہٕ میٲنۍ قدٕر۔ کٔمۍ سٕنٛز قدٕر؟ یِژھ تِمن قدٕر کرٕنۍ ٲس۔ اس لیے یہِ تہِ فرمو رۄبن۔ أتی چھُ تنہٲیی منٛز گژھُن، پتہٕ چھُ وٕچھُن، یہِ آیہِ کریٖم ما چھُ پروردگار مےٚ تہِ ونان، یا ایھا الذین آمنوا آمنوا، ایمان والیا، تلہ ایمان ان، تلہ یقین ان باللہ، پروردگار سُنٛد یقین، سُہ چھُ خالق تہٕ مالک وحدہ لا شریک، ورسولہ، بیٚیہِ ان ایمان تٔہنٛدِس رسول کریٖمس پٮ۪ٹھ، والکتاب الذی نزل علی رسولہ، بیٚیہِ ان ایمان تتھ کتابہِ پٮ۪ٹھ یۄس تٔمۍ نٲزِل کٔر محمد رسول اللہ صلی اللہ علیہ وسلم پٮ۪ٹھ۔ یہِ چھُنہ اللہ تعالیٰ اَسہِ تہِ ونان؟ أتی چھُ وٕچھُن، مےٚ چھا سُہ یقیٖن برابر کِنہٕ نہٕ۔ بہرحال، آیت پٔر مےٚ قرآنِ پاکٕچ، وما خلقت الجن والانس الا لیعبدون۔ لیعبدونس چھُ ترجمہٕ کران مفسر القرآن، سید المفسرین حضرت عبداللہ ابن عباس رضی اللہ تعالیٰ عنہ۔ تِم فرماوان، لیعبدون، امیُک معنی گوٚو لیعرفون۔ گوٚو پروردگار فرماوان، مےٚ بنوو نہٕ کُنے خٲطرٕ انسان، مےٚ بنوو نہٕ کُنے خٲطرٕ انسان، صرف پننہِ پہچانہٕ خٲطرٕ۔ کیٛاہ؟ گوٚو ییٚمِس پہچان گٔے پروردگار سٕنٛز، تٔمۍ کوٚر پروردگار سُنٛد حق ادا۔ ییٚمِس پہچان گٔے محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛز، تٔمۍ کوٚر تِہُنٛد حق ادا۔ ابو جہلس گٔے نہٕ پہچان کینٛہہ، تٔمۍ ہیوٚک نہٕ نہ خۄدا سُنٛد حق کٔرِتھ ادا، نہ محمد رسول اللہ حق ادا۔ حضرت بلال حبشیَس گٔے پہچان پروردگار سٕنٛز، رۄب سُنٛد حق تہِ کوٚرُن ادا اور محمد رسول سُنٛد حق تہِ کوٚرُن ادا۔ بیٚیہِ پوٚر مےٚ حدیث مبارک اکھ، الدنیا خلقت لکم وانتم خلقتم للآخرہ۔ امیُک معنی گوٚو، اے دُنیہٕکۍ انسانو، اے میانیو اُمتیو، سورُے دُنیا بنوو پروردگارن تُہنٛدِ خٲطرٕ، یعنی سانہِ خٲطرٕ۔ وانتم خلقتم للآخرہ، تُہۍ بنٲوِو پروردگارن آخرت خٲطرٕ۔ کمہِ خٲطرٕ بنٲونو؟ یہِ چھُ اللہ تعالیٰ فرماوان۔ گوٚو، اَسہِ چھِ آخرتٕچ تیٲری کَرٕنۍ۔ پَتہٕ چھُس ابداً ابدا۔ اللہ، قرآن پاک چھُ پَرُن یقیٖنہٕ سان۔ بُزرگ فرمان، پرٛانہِ زمانہٕ اوس یقیٖن، کِتاب آسہٕ کَمٕے۔ ہاں، پرٛانہِ زمانہٕ اوس یقیٖن، کِتاب آسہٕ کَمٕے۔ آز چھِ کِتابہٕ گُتجہِ، آز چھِ کِتابہٕ، مگر یقیٖن چھُ کَم۔ اگر سٲرسٕے گامَس پھیرہاو، دَپوکھ، اَتہِ دیٖتو دیٖنی کِتابا کانٛہہ، سٲری دَپن، اَسہِ چھیی نہٕ۔ صرف چھُ قرآنِ مجیٖد ترجمہٕ روٚستُے۔ صرف چھُ قرآنِ مجیٖد۔ آز پھیٖرتو گرٕ پتہٕ وٕچھتو لایبریری چھا کِنہٕ نہٕ۔ تہٕ کِتابہٕ چھِ، مگر یقیٖن چھُنہٕ کِہیٖنۍ۔ یقیٖن چھُنہٕ، یقیٖن چھُنہٕ۔ اَمہِ موٗجوٗب سٲنۍ عمل چھِ وَنان کہِ یقیٖن چھُنہٕ اَسہِ اَمیُک کِہیٖنۍ۔ ہاں، دُنیا خٲطرٕ دَپان أسۍ، ہے، اللہ تعالیٰ ہن فرموو، حرکتا کر تہٕ برکتا۔ اس لیے چھُنہٕ اِنسان پَتھ بیٚہوان کینٛہہ، نَتہٕ چھُ رۄب فرماوان، بہٕ چھُس رزاق۔ رزاقُک معنی گوٚو نہٕ کہِ ژٕ بیٚہکھ گرِ تہٕ رِزق دِمے بہٕ ژےٚ۔ تٔمۍ یہِ زٔمیٖن بنوو۔ اس لیے وۄنۍ کرو أسۍ ترٛےٚ کامہِ۔ ٲخری کلام۔ نمبر 1، نمازوں کی پابندی دھیان کے ساتھ۔ نمازوں کی پابندی۔ یِم نمازٕ قضا گٔمژٕ تِم لاگو پرنہِ۔ زندگی پٮ۪ٹھ چھُنہٕ بھروسہٕ کِہیٖنۍ۔ نمبر 2، قرآن پاکٕچ تلاوت تجوید کے ساتھ۔ کیٛاہ؟ تجوید چھَنا پرٕنۍ یَتھ؟ چھِ پران مدِ متصل کیٛاہ گوٚو، مدِ منفصل کیٛاہ گوٚو، ادغام کیٛاہ گوٚو، ادغام ناقص، ادغام تام۔ یہِ خۄداے سٕنٛز کِتاب چھِ، اَتھ منٛز کیٛازِ روزِ اِنسان اَن پڑھ؟ انگریز خان ییٚلہِ بنیو، یہِ گژھِ آسُن قرآن خان تہِ۔ بیٚیہِ کرو یاد، عم پارٕ کرو یاد، سورہ یاسین کرو یاد۔ وۄنۍ یہِ ونٛدٕ چھُ، اور آز تام اگر کوتاہی گٔے، ییٚتہِ یورٕ کرو نہٕ کوتاہی کینٛہہ۔ 24 گٲنٛٹو منٛز کرو ضروٗر اَکہِ دۄہ قرآن پاک، اَکہِ لٹہِ قرآن پاکٕچ تلاوت۔ یہِ زٲنِتھ کہِ یِتھ کٲٹھۍ گاڑِ تیٖل ترٛاوان چھِ، یُتھ تَتھ پَتہٕ نفع واتان، تیُتھُے نفع واتہِ مےٚ کَمہِ سۭتۍ؟ تلاوتہٕ سۭتۍ۔ ترٛیٚیِم چیٖز، کَتھ کَرِ گُتجہِ حٲصلہ درٛاو نہٕ کِہیٖنۍ۔ کیٛاہ؟ ہاں، کَتھ کَرِ گُتجہِ۔ ؤنِن مےٚ کانٛہہ حٲصِل کیٛاہ درٛاو؟ کِہیٖنۍ نہٕ۔ عٲبت، غٲبت، فضوٗل کلام، ہورٕچ کَتھ، یورٕچ کَتھ، وغیرہ ذالک، حمامَس پٮ۪ٹھ تہِ کَتھٕ، سوموَس منٛز یورٕ تہِ کَتھ، تورٕ۔